سٲنۍ حالت کیٛاہ چھِ؟ آز چھُ میون بُزرگ میون نوجوان گاڑِ منٛز گوٚو سوار, یہِ چھُ اورٕ تہِ یِوان گٲر ترٛاوان یَلہٕ کھوٚت گاڑِ, نہ چھِ أمِس پَتہ کھَسنٕچ نہ چھِس پَتہ بیٚہنٕچ. گاڑِ منٛز کھٔستی ہو گۄڈنیٚتھٕے چھُ یہِ اَتھ ٹِچہِ دِوان شیطان حظ. وَللہ اَگرے وٕنہِ تہِ یہِ سازو سُنتُر سانٮ۪ن گَرَن اَندَر بنٛد گژھِ, ییٚتہِ چھِ بدلی. مےٚ چھُ اوترٕ وَنان اَکھ مولوی صٲب کُس تام کُرتُکُل گاجے کِنہٕ کُرتُکُل گاجے چھُکھا وٕچھان, مےٚ چھُ ہے کُس جہنم آو بیٛاکھ, ییٚتے کَم کَم آے وَننہٕ تہٕ یہِ کیٛاہ قٕصہ. یُس چیٖز دیٖن نِش دوٗر رایہِ دَپان آز چھِ اِسلٲمی تواریٖخ, ہے گوٚو کیٛاہ یَتھ قومَس, کُس تام کٲفرِ سٕنٛز شکل بَنٲیِتھ یہِ حظ گوٚو فلٲنۍ صحابی, یہِ حظ گوٚو فلٲنۍ صحابی, أتھۍ پٮ۪ٹھ یِوان موٗوی بَناونہٕ مُسلمانَن گُمراہ یہِ شیطٲنی چال. کوٚرہ ماہِ رمضانَس منٛز بنٛد سازو سُنتوٗر, گَرَن منٛز گوٚوا سازو سُنتوٗر بنٛد, ڈرٛیوَر حضراتَن ہُنٛد چھُ عالمیا, گاڑِ منٛز کھَسنہٕ وِزِ أمۍ سُنٛد گٲڑِ چھِنہٕ پَکان, سِلایہِ وٲلۍ سٕنٛز مِشیٖنہٕ چھِنہٕ پَکان, کاندٕر سٕنٛز توٚدرَے چھُنہٕ پَکان, وازٕ سٕنٛز چوچے چھُنہٕ پَکان سازو سُنتُر وَرٲے. أمِس چھِنہٕ پَیی بہٕ کیٛاہ کَرٕ, کِچنَس منٛز چھُ موج بِہِتھ, یہِ چھُ گۄڈنٮ۪تھٕے تھاوان موبایلَس زیٖرِ دِتھ, ہورٕ چھُ آسان رِکاڈ چَلان, یہِ چھُ سِنِس آسان دِوان کھَلَن, ہے اَتھ سِنِس کیٛاہ بَرکَت میلہِ, اَتھ سِنِس کیٛاہ بَرکَت میلہِ, گواہ بنٛد. مگر وٕچھو صحابہ سوارِ پٮ۪ٹھ گٔے سوار, پوٚرُکھ بِسمہِ اللہ, سوارِ پٮ۪ٹھ ییٚلہِ بیٖٹھ الحمدُاللہ, کانٛہہ ڈرٛیوَر تُلَن بہٕ تھوٚد ہایو سوارِ, ییٚلہِ ژٕ دٲر چھُ کھولان ژٕ چھُکھ لَتھ کھالان دُشِن لَتھ, ییٚلہِ ژٕ کھالان چھُکھ تَران بِسمہِ اللہ چھُ تَتھ زَکھ پوٚرمُت اِنَّا لِلّٰہِ وَإِنَّا اِلَیْہِ راجِعُوٗن. عام حضرات عام ڈرٛیوَر, ییٚتہِ چھُ ماہِ رمضانَس اَندَر قٕسم دۄہٕے گٔے اَثر گوٚژھ نہٕ موجوٗد روزُن, عیٖذ دۄہٕے ٲسۍ تَمہِ اَندازٕ یِتھٮ۪ن حالاتَن اَندَر تہِ یِوان سپیٖڈ ترٛاونہٕ. بہٕ چھُس اوترٕ پنٛنِس گامَس منٛز أکِس جایہِ بِہِتھ, تھوڑا چھِ کینٛہہ تَناوُل کَران شامَن بٲگٮ۪ن, یِہُے گوٚوُس بہٕ اِتفاقَن, اَتہِ چھُ بیٛاکھ لٔڑکہٕ اَکھ وَنان جان ریشَل, دوٚپنَس ہیو بیٚیِس لٔڑکَس وَنُن, دوٚپنَس ژٕ حظ چھُ فَلٲنۍ جایہِ مسجِد پار کٔرِتھ دِکھ تیوٗتاہ زورٕ ترٛاوُن, اَسہِ ہیوٚو نٮ۪مازِ منٛز خلل. مےٚ چھا یہِ کَتہِ سا یور ترٛاوٕ, تَمہِ ساتہٕ کَتہِ ترٛایہِ, دوٚپ یہِ حظ چھُ یورٕ دُکاندارَن ژوٚٹ ترٛاوان, ییٚلہِ ژوٚٹ ترٛٲے نیران چھُ سانہِ مسجِد کِنۍ برٛونٛہہ پٮ۪ٹھ چھُ پَکان, یہِ حظ چھُ تیوٗتاہ زورٕ میوٗزِک یَلہٕ تھاوان, اَسہِ چھِ نٮ۪مازِ منٛز خلل گژھان. اِنَّا لِلّٰہِ وَإِنَّا اِلَیْہِ, یہِ گوٚو نہٕ وٕنہِ تہِ بنٛد, یہِ گژھِ بنٛد کورونا وایرَسَس گژھِ چھُٹی. استغفار کَرَن وول بٔنِو در دربارِ حضرتِ اللہ جل جلالہُ وجل شانہُ. باہیا اِنسانَس چھُ مُشکِل گژھان گاڑِ منٛز سفر کوٚرُن, تِم چھِ حالات وللہ تِم چھِ حالات. بہٕ وَنہٕ میٛانہِ زندگی منٛز چھُ یہِ واقع گوٚمُت, بہٕ چھُس ڈرٛیورَن ژھُنمُت گاڑِ منٛز بۄنٕے وٲلِتھ, یہِ چھِ حالات گٔمٕژ. مےٚ وَسا بوٚن یار گاڑِ منٛز چھُس بہٕ مٮ۪مبَر رسوٗلَس پٮ۪ٹھ چھُس یہِ بوٚن, گاڑِ منٛزٕے آوُس بہٕ بۄنہٕ والہٕ, یہِ چھِ حالات. اورٕ تہِ اوس مُسلمان, یورٕ تہِ مُسلمان, بیٚہنہٕ وٲلۍ تہِ مُسلمان, وللہ گوٚو نہٕ کٲنٛسہِ زمیٖن ہے گوٚوُے کیٛاہ. ییٚتہِ چھِ لۄکٕٹۍ بَچہِ وَدان گَرَس منٛز حظ, والدینو رۄبَس کھوٗژِ یِم اولادَن ہُنٛد گُمراہ کَرَن وول چھُکھ ژٕ پانہٕ. ییٚتہِ چھُ لۄکُٹ بَچہِ وَدان, ییٚتہِ چھُنہ تاوَن پیوٚمُت, ییٚتہِ چھُ خاندارَس اَگرَے آز چھِ یِم فونَن واریاہ قٕسٕم, مےٚ چھُنہٕ گۄڈٕ یِم ناو تہِ یاد روزان, یہِ چھُ دَپان نہ حظ مےٚ چھُ 4G, نہ خانٛدارنہِ تہِ گوٚژھُم 4G آسُن, یہِ چھُ وٲتِتھ گاڑِ منٛز اوس زٔمیٖنَس چھِ آسان یُس لَگاوان خانٛدارنہِ ویٖڈیو کال, أمۍ سٕنٛز گَرٕ واجنہِ ییٚمہِ ساتَن شُرٮ۪ن ہیوٚت وَدُن تہِ, یہِ چھُ أمِس ہیوٚت موبایل لۄکُٹ بَچہِ, ییٚلہِ أمِس موج کَران ژھۄپہٕ کٔرٕن نہ ژھۄپہٕ, ییٚلہِ یِہوٚے موبایل جوانَس دِنہٕ آو یہِ چھُ راتہِ راتَس بیدار, مگر مول چھُنہٕ پَتہٕ عُمرِ بیدار گژھان, موج چھُنہٕ عُمرِ بیدار گژھان. ہَتہٕ حظ مولوی صٲب ییٚمِس بَچَس دیُت حظ پھۄپھ, ہَتہٕ حظ أمِس چھُ دِل راوان, ہے أمِس صٲب پیوٚمُت تاوَن, ژےٚ چھُس ژھُنمُت تاوَن, ژےٚ چھُتھ أمِس سُہ چیٖز کوٚرمُت حوال, أمۍ سُنٛد چشمَن ہُنٛد آرامٕے چھُ گوٚمُت ختم,
یچ ونکن اڑن ملکن اندر گورنمنٹن بین لگمت 10,000 روپے کڑو تنس پیرنٹس ونکن جرمان یوس نہتا یمن نابالغ بچن چ موبائل حوالہ کرا ایٹھ بچیو زائن موبائل قدر ناز شی دیون آن لائن کلاس ایا آن لائن کلاس اسیلا اس دیون کلاس یہ بنے ون ٹیچر تے ونکن تیم ان اللہ و ان الیہ راجعون بچوں مندشن بھائی سے مندشن لاک ڈاؤن یہ علم پہ مگر اچھا علم ہچن خطر تیار مختلف چیز ونکن آ چی بچس دن آن لائن کلاس پان بہت بت بچہ گھبرا کیا امس ایم ایڈ بی ایڈ بی ٹیک ایم ٹیک کرن ولس پریسک پر ترا پر الحمد للہ رب العالمین یہ دپن مے پتا مے سورہ بقرہ پتا مے سورہ الرحمن پتا مے سورہ یاسین پتا فلون ہیرو ناؤ فلون ہیروئن ناؤ فلون مووی ٹائمس پہ فلون سیریل یت ٹائمس پہ امس زبان چارا مول گزرو امس ون تن اندر ریڈی نبر ام سندس موبائل امی وز تک کران یہ امی وز تھی میوزک بوزان امس اللہ والدیا عرش والے مول گمرس سخصت کران مے کورمت فرمان جاری رسول اللہ صلی اللہ علیہ وسلم اذا مات ابن الانسان انقطع عمله الا من صلاه او صدقه جاریہ او علم ينتفع به او ولد صالح يدعو له خوش قسمت تم والدین این والدین ہن اولاد عالم دپن باس مولوی صوب چھما بناؤن ایو مولوی صوب بنائے قدردان چی پروردگار برکت کری روبات